أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. هنالك. هنالك. دعا. دعا. زكريا ربه. زكريا ربه. قال رب. قال رب. هب لي. هب لي. من لدنك. من لدنك. ذرية طيبة. ذرية طيبة. إنك سميع الدعاء. إنك سميع الدعاء. فنادته الملائكة. فنادته الملائكة. وهو قائم يصلي. وهو قائم يصلي. في المحراب. في المحراب. أن الله. أن الله. يبشرك. يبشرك. بيحيى. بيحيى. مصدقا. مصدقا. بكلمة من الله. بكلمة من الله. وسيدا. وسيدا. وحصورا. وحصورا. ونبيا. ونبيا. من الصالحين. من الصالحين. صدق الله العلي العظيم. صدق الله العلي العظيم. یعنی کہِ یہِ پوٚروٕ تۄہہِ پتھ کُن، یہِ زِ حضرت مریم سٕنٛز کفالت کٔر حضرت زکریاہن۔ پتہٕ تھایَکھ تِم اعتکاف کوٹھرِ منٛز، ییٚتہِ تِمن از قدرت ٲسۍ کینٛہہ مٮ۪وٕ واتان، یِم نہٕ پاسِبل ہٮ۪کان تَتھ موسمَس منٛز گٔژھِتھ کینٛہہ۔ ییٚمہِ ساتَن یِم بے موسمی پھل وٕچھن، مٮ۪وٕ وٕچھن، تَمہِ ساتَن حضرت زکریا سُنٛد یُس یقیٖن اوس، تٔمۍ یقیٖنن دِژ ناد تہٕ کرٛیکھ زِ ییٚلہِ حضرت مریمس چھِ آز بے موسم پھل ہٮ۪کان میٖلِتھ، اگرچہِ ژٕ بٔڑیومُت چھُکھ، بُجرس چھُکھ ووتمُت، درپیٖری چھُکھ، اولاد چھی نہٕ کینٛہہ تہِ، مگر خۄدایَس نِش چھُنہٕ یہِ کانٛہہ بوٚڑ مسلہٕ۔ اَوَے منٛگان چھُ رۄبَس، کیٛاہ وَنان؟ ہُنالِکَ، تِژھ گرِ۔ کیٛاہ ؤنِو اَتھٕ؟ تِژھ گرِ۔ کِژھ گرِ؟ أي لما رأى زكريا ذلك، ییٚلہِ حضرت زکریاہن وُچھ سُہ۔ وعلم، بیٚیہِ زون تِمو، أن القادر على الإتيان بالشيء في غير حينه، سُہ یُس طاقت چھُ تھاوان چیٖزن ہٕنٛدِس آننس پٮ۪ٹھ، تٔمۍ سٕنٛدِس غٲر وقتس منٛز، تٔمۍ سٕنٛدِس في حينه قادر، سُہ چھُ طاقت تھاوان۔ کتھ پٮ۪ٹھ چھُ تھاوان؟ على الإتيان بالولد، اولاد سوزنس پٮ۪ٹھ، اولاد سوزنس پٮ۪ٹھ۔ على الكبر، بُجرس منٛز، بُجرس۔ وكان أهل بيته انقرضوا، اور تٔمۍ سٕنٛدۍ گرِکۍ ٲسۍ سٲری گُزریمٕتۍ۔ کٔمۍ سٕنٛدۍ گرِکۍ؟ حضرت زکریا علیہ السلام۔ دعا زكريا ربه، کیٛاہ دعا کوٚر حضرت زکریاہن پننِس ربس؟ ییٚلہِ لما دخل المحراب للصلاة، ییٚلہِ تِم ژاے محرابس منٛز نماز پرنہِ۔ جوف الليل، پاسے ٲخر، تہجدس بٲگۍ۔ کر بٲگۍ؟ تہجدس بٲگۍ۔ گویا کہِ کانٛہہ حاجت آسہِ رۄبس منٛگُن، کوٗشش گژھِ کرُن تہجدس منٛز سُہ منٛگُن۔ یہِ چھُ آسان قبوٗلیتُک تہٕ اجابتُک وقت۔ قال، کوٚرنس عرض، اے میانہِ پروردگار، مےٚ کر تہٕ عطا پننہِ خزانہٕ منٛز نیک اولاد۔ کیٛاہ کر تہٕ عطا؟ نیک اولاد۔ پزِ پٲٹھۍ ژٕ چھُکھ سٮ۪ٹھاہ بوزن وول، یعنی قبوٗل چھُکھ کرن وول ژٕ دُعاہس۔ أتی دیُتہَس ناد فرشتو۔ دیُتہَس ناد فرشتو، یعنی جبرائیل امین علیہ الصلوۃ والسلام، اے جبرائیل، جبرائیل، ییٚلہِ کہِ سُہ اوس نماز پران محرابس منٛز، یعنی مسجد منٛز۔ أن، یعنی أي بأن، وفي قراءة بالكسر، ییٚتہِ چھِ آمٕژ اکھ قرات إن تہِ، تٔتھۍ چھِ وَنان وفي قراءة بالكسر بتقدير القول، یعنی یہِ چھُ اکھ عربیُک قٲیدٕ کہِ اگر قال یقول یی، تَمہِ پتہٕ چھِ کیٛاہ یِوان؟ إن یِوان۔ اگر منٛز باگ یی کُنہِ جایہِ لیکھان لیکھان، تَتَتھ چھِ یِوان، یا پَران پَران، تَتہِ چھِ یِوان أن۔ دَپان ییٚتہِ ہسا چھِ ماننہٕ یِوان بتقدير القول، دَپان ییٚتہِ ہسا چھِ قال آمُت ماننہٕ، یعنی سُہ چھُنہٕ لیکھنہٕ آمُت کینٛہہ، مگر ماننہٕ۔ اللہ تعالیٰ چھُ تۄہہِ خوشخبری دِوان۔ مثقلا ومخففا۔ يبشرك، ہاں؟ اور يبشرك۔ دَپان یہِ ہسا ہٮ۪کو يبشرك تہِ پٔرِتھ، يبشرك تہِ ہٮ۪کو پٔرِتھ۔ کٔمۍ سٕنٛز خوشخبری چھُ دِوان؟ یحییٰ سٕنٛز۔ یحییٰ سٕنٛز۔ یحییٰ کُہُنٛد نیٚچوٗ اوس؟ حضرت یحییٰ کُہُنٛد اوس نیٚچوٗ؟ حضرت زکریا علیہ الصلوۃ والسلامن ہُنٛد، یُس خۄدایَن تِمَن پیٖری منٛز اور بُجرَس منٛز عطا اوس کوٚرمُت۔ تصدیٖق کرن وول چھُ سُہ کلمُک، تَتھ کلمُک یُس خۄداے سٕنٛدِ طرفہٕ آسہِ، یعنی سُہ خۄداے سٕنٛدِ طرفہٕ کٕہٕنٛز تک؟ حضرت عیسیٰ سٕنٛز، زِ سُہ چھُ خۄداے سُنٛد روح۔ اور أمِس کیٛازِ ووٚنُکھ کلمتاً؟ حضرت عیسیٰ کیٛازِ ووٚنُکھ کلمتاً؟ کیٛازِ ووٚنُکھ؟ وسمي كلمة، کیٛازِ ووٚنُکھ؟ لأنه خلق بكلمة كن۔ تِکیٛازِ عام طور بچہٕ ییٚلہِ پٲدٕ چھِ گژھان، تٔمِس خٲطرٕ کیٛاہ چھُ پٮ۪وان کَرُن؟ خانٛدر چھُ پٮ۪وان کَرُن، پَتہٕ چھُ بٲژَن ہُنٛد نَکھٕ نزدیٖک کَرُن، مٲلِس ماجہِ ہُنٛد، پَتہٕ چھُ بَچہٕ یِوان وجوٗدَس منٛز۔ مگر یہِ بَچہٕ آو نہٕ تِتھ پٲٹھۍ۔ أمِس ووٚن خۄدایَن کُن، یہِ آو حضرت مریم سٕنٛدِ شِکمہٕ منٛز اور تَمہِ پَتہٕ گوٚو پٲدٕ۔ یہِ گوٚو خۄداے سٕنٛدِ حُکمہٕ سۭتۍ۔ أمِس پیوٚو نہٕ تِتھ پٲٹھۍ ضروٗرت مٲلۍ سٕنٛز کینٛہہ تہِ۔ وسيدا، بیٚیہِ سردار، یعنی سُہ سردار یَس پَتہٕ پَتہٕ لوٗکھ پَکان چھِ۔ کُس؟ حضرت عیسیٰ علیہ الصلوۃ والسلام۔ وحصورا، بیٚیہِ زَنیو نِش دوٗر روزَن وول۔ منوعا من النساء، یعنی سُہ تھاوِ پَنُن پان زَنیو نِش دوٗر۔ کُس؟ حضرت یحییٰ۔ نہ، حضرت عیسیٰ، حضرت عیسیٰ، حضرت عیسیٰ۔ نہ، نہ، استغفر اللہ، بہٕ گوٚوُس بدل تفسیٖرس منٛز۔ یہِ یُس چھُ، یہِ تفسیٖر یُس چھُ حضرت عیسیٰ سٕنٛز چھَنہٕ ییٚتہِ۔ ییٚتہِ چھِ یِوان حضرت یحییٰ سٕنٛز۔ کَس چھِ؟ حضرت یحییٰ سٕنٛز۔ حضرت عیسیٰ علیہ الصلوۃ والسلام، تِم تہِ آیہِ خۄداے سٕنٛدِ حُکمہٕ پٲدٕ کرنہٕ حضرت مریم سٕنٛدِ شِکمہٕ منٛز۔ مگر ییٚتہِ چھُنہٕ سُہ کینٛہہ تہِ۔ ییٚتہِ چھِ حضرت یحییٰ سُنٛد واقعہ۔ تِمن اوس مول، کُس اوس؟ حضرت زکریا علیہ السلام۔ اور ہُمن اوس نہٕ مول کٕہٕنۍ۔ توٚروٕ فِکرِ؟ وحصورا، عیسیٰ علیہ السلام یِن قیامتس نزدیٖک، تِم کرن نکاح تہِ، مگر أمۍ چھُنہٕ نکاح کوٚرمُتُے کینٛہہ۔ کٔمۍ؟ حضرت یحییٰ، عن النساء۔ ونبيا، بیٚیہِ آسہِ نبی، من الصالحين، نیکوکارو منٛز، نیک لوٗکن منٛز۔ روي أنه لم يعمل خطيئة ولم يهم۔ کہِ تِمن ہسا کوٚر نہٕ زانٛہہ تہِ کانٛہہ گُناہ۔ کٔمۍ؟ حضرت یحییٰ۔ ولم يهم بها، بیٚیہِ نہ کوٚرُن گُناہ کرنُک زانٛہہ تہِ اِرادٕ۔ نتہٕ کوٚر، گویا اَتھ منٛز چھِ سبق اَسہِ پیغمبرن ہٕنٛز سیٖرت کِتھ چھِ آسان، پیغمبر کِتھ چھِ آسان پاک دامن، اور خۄداے سٕنٛز قۄدرت کیٛاہ چھِ آسان۔ اَسہِ پَزِ نہٕ خۄداے سٕنٛز قۄدرت نِش نا اُمید گژھُن۔ اَسہِ گژھِ تَتھ پٮ۪ٹھ یقیٖن تھاوُن، بیٚیہِ گژھِ اَسہِ پَنُن کِردار یُتھُے بَناوُن کہِ سٲنِس کِردارَس پٮ۪ٹھ گژھِ نہٕ کُنہِ تہِ قٕسمُک کانٛہہ داغ اَژُن۔ اللہ تعالیٰ دِیِن اَسہِ پیغمبرن ہٕنٛدِس سیٖرتَس پٮ۪ٹھ پَکنُک، عملاونُک توفیٖق۔ دِیِو کِتاب یہِ۔ سبحان الله وبحمده، سبحانك اللهم، أشهد أن لا إله إلا أنت، سبحان ربك رب العزة.